شکلہِ چھُس اِنسان مگر اِنسٲنیت نِش بے خبر۔ شکلہِ چھُس اِنسان مگر اِنسٲنیت نِش بے خبر۔ ہاوتم مت امتحان ییٚمہِ شکلہِ مت منٛدچھاوتم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اُمید چھم تُہۍ ناظریٖن ٲسِو سٲری ٹھیٖک۔ چوٗنٛکہِ تُہۍ چھِو وٕچھان مےٚ نمازِ عشاء پتہٕ اوسُس بہٕ پننِس پیجس پٮ۪ٹھ لایِو یِوان، تِکیازِ آز ٲس مےٚ تٔمِس أکِس خاص مہمانس دعوت دِژمٕژ۔ چوٗنٛکہِ سُہ چھُنہٕ تعارفُک محتاج کینٛہہ، أسۍ کرو ڈایریکٹ أمِس سۭتۍ کتھ کرنٕچ کوٗشش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ارشاد صٲب، یِمن ناظریٖنن دِتو تُہۍ پنُن تعارُف۔ حضرت، تُہۍ کتہِ پٮ۪ٹھ چھِو تہٕ تُہۍ کتہِ پٮ۪ٹھ گوٚو شوق نعت پرنُک؟ ناو کیٛاہ چھُو تۄہہِ؟ ماشاء اللہ۔ بلال صٲب، تُہُنٛد شُکریہ وننہٕ خٲطرٕ۔ بے شک۔ بہٕ چھُس روزان آڑہُم شُپین، ناو چھُم ارشاد احمد بٹ، مٲلِس چھُم ناو عبدالرشید بٹ۔ بے شک۔ تہٕ ماجہِ چھُم ناو زینب۔ بے شک۔ پروردگار پوشنٲوِن مٲلِس ماجہِ ہُنٛد سایہِ، یِمن مول موج چھُ زِندٕ۔ آمین، آمین۔ تِمن پوشنٲوِن مٲلِس ماجہِ ہُنٛد سایہِ عنایت کارس سان، یِمن مول موج دُنیا منٛز درٛامُت چھُ، تِہنٛزٕ قبرٕ کٔرِن منور پتہٕ پروردگار۔ آمین۔ فرمٲیِو حضرت۔ ارشاد صٲب، اَسہِ ؤنۍ تو، تُہۍ کَتہِ پٮ۪ٹھ گوٚو یہِ نعت پرنُک شوق؟ تِکیٛازِ سوشل میٖڈیاہَس پٮ۪ٹھ چھُ زبردست تُہُنٛد چرچہٕ۔ تُہۍ کَتہِ پٮ۪ٹھ گوٚو یہِ شوق یہِ نعت پرنُک؟ ماشاء اللہ، یہِ شوق مےٚ ووٚن تۄہہِ، مطلب، بہٕ کَرٕ عرض یِتھ پٲٹھۍ کہِ گۄڈٕ چھِ مےٚ مہربٲنی خۄداے سٕنٛز تہٕ نبی سٕنٛز صلی اللہ علیہ وسلم۔ تَمہِ پَتہٕ چھےٚ مہربٲنی گنہِ بخش صٲبُن۔ تَمہِ پَتہٕ چھےٚ مہربٲنی شیخ یمن، شیخ ایران، شیخ عرب، شیخ عجم، غازی ملت، فاتح کشمیر، شیر سنیت، شیر حنفیت، شیر رضویت، شیر بریلویت، شیر اہل سنت والجماعت، طوفان وہابیت، غازی ملت، امیر اعلیٰ، قائد انقلاب، آل جموں و کشمیر، مرکزی ادارہ تحریک صوت الاولیاء بانی جناب حضرت علامہ مولانا مکرمی محترمی، سرتاجی من، امامی من، خطیبی من، استاذی من، امیری من، رہبری من، عبدالرشید داودی صاحب قبلہ، مدظلہ اللہ النورانیہ، دامت برکاتہم العالیہ ہٕنٛز، یِمو بہٕ پرنووُس، ہیٚچھنووُس۔ تہٕ چوٗنٛکہِ مگر اَتٮ۪ن ما گژھِ تۄہہِ رَژھ کھنٛڈ ڈاوُٹ ہیوٗ رَژھ کھنٛڈ، بہٕ کَرٕ تۄہہِ گۄڈٕ سُہ ڈاوُٹ نٮ۪بر کَڑنٕچ سارنٕے سامعیٖنَن کوٗشِش۔ بے شک۔ بظٲہِرَن چھُنہٕ مےٚ محترم داوودی صٲبَس نِش پوٚرمُت کِہیٖنۍ، لیکِن تِہنٛدٮ۪ن پروگرامن منٛز، تِہنٛدِس صحبتس منٛز ووٚتھمُت، بیوٗٹھمُت۔ اگر تٔمۍ پننہِ ژھیٚٹہِ وانہِ منٛز کینٛہہ داما آسہِ مےٚ کُنہِ ساتہٕ دیُتمُت، تہٕ مہربٲنی چھِ سۄے۔ بے شک۔ بیٚیہِ کوٚرُس بہٕ گۄڈَے، بہٕ وَنہٕ تۄہہِ گۄڈٕنیتھٕے کَتھ یہِ، بہٕ کوٚرُس گۄڈٕ ہُموُے ترٛیٚیو قبوٗل، خۄدایَن تہٕ نبیَن تہٕ گنج بخش صٲبَن۔ بے شک۔ نبی صٲبَن تہٕ گنج بخش صٲبَن کوٚرُس بہٕ پننِس خدمتس منٛز نعت تہٕ منقبت پرنہٕ خٲطرٕ بہٕ گۄناہ گار قبوٗل۔ دوٚپُکھ، بے شک۔ سٲنِس خدمتس منٛز تہِ ٲسۍ زِ نعت و مناقب گُزاران۔ الحمدللہ۔ ارشاد صٲب، اَسہِ ؤنۍ تو، تُہۍ کَتہِ پٮ۪ٹھ لٲجِو یہِ نعت خوٲنی کَرٕنۍ؟ ماشاء اللہ، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے کہِ یَنہٕ پٮ۪ٹھ داوودی صٲبنہِ کیسٹ درٛایہِ، بے شک۔ بہٕ اوسُس سُہ، مےٚ چھُ وٕنکیٚنَس 26 چھِ مےٚ وٕنکیٚن عمر۔ بے شک۔ زامُت چھُس بہٕ 31 اکتوبر 1996 منٛز، 96۔ ماشاء اللہ۔ تہٕ وٕنکیٚس چھِ مےٚ 26 چھِ مےٚ وٕنکیٚنَس وٲنٛس۔ تہٕ ییٚمہِ ساتہٕ مےٚ 6 ایج ٲس، ییٚمہِ ساتہٕ بہٕ چھُس، مطلب، شعوٗر اوسُس، تَمہِ وِزِ درٛاے داوودی صٲبٕنۍ اَکھ کیسٹ۔ تَتھ اوس ناو، تَمیُک موضوع اوس شانِ حضرت غوث الاعظم دستگیر رضی اللہ تعالیٰ عنہ۔ ماشاء اللہ۔ سۄ ییٚلہِ مےٚ بوٗز، چوٗنٛکہِ اوٚتام اوسُس بہٕ بدلِس مطلبس سۭتۍ، مطلب، اوٚتام اوسُس بہٕ، بہٕ کَرٕ تۄہہِ وۄنۍ سورُے ہن عرض، کیٛازِ ناظریٖن تہِ بوزن۔ اوٚتام اوسُس بہٕ گٮ۪ونَس سۭتۍ، اوٚتام اوسُس بہٕ بدلِس عالمَس سۭتۍ۔ مےٚ چھُ واریاہ تِم، مطلب، مرحلہٕ، واریاہ مرحلہٕ منٛز چھُس بہٕ درٛامُت، یِم نہٕ مےٚ باسان بیٛاکھ کانٛہہ ہیٚکہِ کٔرِتھ کانٛہہ۔ تہٕ پَتہٕ یَنہٕ پٮ۪ٹھ داوودی صٲبٕنۍ کیسٹ درٛایہِ تہٕ پروردگارَس اوس مےٚ ہدایت کَرُن تہٕ بہٕ لوگنَس بیانَن کُن تہٕ نعتَن کُنَتھ۔ مگر زیادٕ پَہَن چھُ مےٚ وٕنکیٚنَس یِوان، بیان تہِ چھُس بہٕ کَران ماشاء اللہ، مگر زیادٕ پَہَن چھُ مےٚ وٕنکیٚنَس فرمٲیش یِوان یِمنٕے نعتیہ کلامنٕے زیادٕ۔ حضرت۔ ارشاد صٲب، چوٗنٛکہِ بہٕ چھُس وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ، تِکیٛازِ اَکھ تُہُنٛد نعت تہِ کلام گوٚو مےٚ تہِ نظرِ، یَتھ زَن تقریٖباً لگ بگ 6 لچھ وٕچھ، سُہ چھُ سُہ غلام احمد خاکسار صٲبُن سُہ کلام، جِگرس مےٚ دِژٕم لولٕچ رکھ، پھیٖرِتھ ژٕ منٛز اکھ خبرِ اکھ۔ اَمہِ منٛز کٔرِو تُہۍ بند زٕ۔ ماشاء اللہ، ناظریٖن تہِ گژھن ماشاء اللہ، خۄش۔ گۄڈٕ دِمہٕ بہٕ تۄہہِ اَمیُک تعارُفٕے۔ بے شک۔ چوٗنٛکہِ یہِ نعت کر گوٚو ہِٹ زیادٕ، مےٚ ٲس نہٕ پانَس حقیٖقتاً پتہ کینٛہہ۔ بے شک۔ ببہار پلوامہ چھِ اکھ گام اکھ، تَتہِ اوس تحریٖک صدر اولیاء جموں و کشمیر کہِ طرفہٕ داوودی صٲبَس اکھ پروگرام۔ بے شک۔ اورٕ آیہِ چِٹھۍ، ییٚلہِ مولویَن چِٹھۍ پٔر، چوٗنٛکہِ مےٚ ٲس نہٕ ببہارَس منٛز دعوت کینٛہہ۔ بے شک۔ مُمکِن ببہارٕکۍ سامعیٖن تہِ ما آسن وٕنکیٚنَس آن لاین ییٚتٮ۪ن بوزان ما آسن، پُلوامِکۍ تہٕ شُپینٕکۍ سٲری آسن وٕنکیٚن بوزان۔ مےٚ ٲس نہٕ ببہارَس منٛز دعوت کینٛہہ۔ بے شک۔ لیکن مےٚ لوگ مٲلِس نیاے، مےٚ دوٚپُس، حضرت بابہٕ صٲب، بہٕ حض گژھٕ ہا داوودی صٲبُن بیان بوزنہِ۔ بے شک۔ بہٕ ییٚلہِ ببہار گامَس منٛز ووتُس، بے شک۔ غلام محمد شیخ خاکسار صٲب قبلہ مدظلہ العالی، تِم ٲسۍ تَتہِ بِہِتھ سٹیجَس پٮ۪ٹھٕے۔ بے شک، بے شک۔ تِمن ییٚلہِ مےٚ کُن نظر پیٚیہِ، مےٚ اوس تَمہِ دۄہ سبٕز عمامہٕ شریٖف دِتھ۔ تِمن ییٚلہِ مےٚ کُن نظر پیٚیہِ تہٕ تِمو بُلووُس بہٕ سٹیجَس پٮ۪ٹھٕے۔ دوٚپُکھ، ژٕ پَر سا سُے نعت، خبر تۄہہِ ما آسِوٕ مُمکِن بوٗزمُت۔ بے شک، بے شک۔ ژٕ پَر سا، وَنان تہِ۔ بے شک۔ دوٚپُکھ، ژٕ پَر سُے نعت یُس اَسہِ لیوٚکھمُت چھُ تہٕ یُس ژٕ پَران اوسُکھ اکثر۔ تہٕ پَتہٕ گوٚوُس بہٕ مجبوٗر سُے نعت پَرنہٕ خٲطرٕ۔ پَتہٕ کٔرۍ مےٚ واریاہ فون، مطلب واریاہ اَنزان، یِم نہٕ بہٕ زانہٕ ہاکھٕے۔ بے شک۔ تِمو تہِ کٔرۍ، تِمو تہِ ٲسۍ یِمن تحریٖک صدر اولیاء جموں و کشمیر کٮ۪ن علماء کرامن نِش میون نمبر نیومُت تہٕ تِمو کوٚر مےٚ سۭتۍ کنٹیکٹ۔ بے شک۔ تِمن چھِ تِہٕنٛز فرمٲیش کہِ اَمہِ منٛز کٔرِو بند کینٛہہ۔ بے شک، بے شک۔ ناظریٖن گژھن ماشاء اللہ، ناظریٖن گژھن خۄش، بوزن وٲلۍ تہِ گژھن خۄش، مگر ناظریٖنن کرٕ بہٕ گُزٲرِش، بلال کُمار آفشل یۄس وٕنکیٚس چینل چھِ چلان شاید تُہنٛزٕے۔ بے شک، بے شک۔ تہٕ یہِ کٔرۍزیو سٲری سبسکرایب، فالو، اَمِکۍ ویٖڈیو کٔرۍزیو شیئر حدٕ کھۄتہٕ زیادٕ۔ بے شک۔ لولِ نبی صلی اللہ علیہ وسلم عام پھٔہلاونہٕ خٲطرٕ کٔرِو تُہۍ کوٗشِش یِم چینلہٕ سبسکرایب کرنٕچ، کیازِ نبی سُنٛد لول گژھِ نہٕ کھٔٹِتھ روزُن کینٛہہ، بے شک، یہِ گژھِ عام گژھُن۔ لہذا چھم سارنٕے سامعیٖنن گُزٲرِش، یِم وٕنکیٚن بوزان آسن، پننہِ مےٚ آڑہِم گامٕکۍ تہِ یا ڈسٹرکٹ اسلام آبادٕکۍ چھا، پُلوامِکۍ چھا، شُپینٕکۍ چھا، سارنٕے گُزٲرِش کہِ بلال کُمار صٲبٕنۍ چینل کٔرۍزیون سبسکرایب، أہنٛدۍ ویٖڈیو کٔرۍزیو شیئر، أہنٛدۍ پروگرام واتنٲیزیو گرٕ پتہٕ گرٕ، گامہٕ پتہٕ گامہٕ، بے شک۔ نگر نگر، ڈگر ڈگر، تاکہِ أمِس تہِ میلہِ سپورٹ لولِ نبی صلی اللہ علیہ وسلم عوامس تام واتناونس منٛز۔ بے شک۔ بہٕ کرٕ عرض امہِ نعتہٕ منٛز کینٛہہ بندٕے، انشاءاللہ۔ جگرس مےٚ دِژٕتھم لولٕچ راکھ، پھیٖرِتھ ژٕ مازان خبرِ اکھ۔ راتس مےٚ دِتِمے کۭتیاہ وٮ۪داکھ، پھیٖرِتھ ژٕ مازان خبرِ اکھ۔ وۄنۍ جی مےٚ پھٹنس آمژٕے، وَن تم ژےٚ کیٛاہ چھے میٛانہِ دٔے۔ چھم لول چھۄکنٕے وسان شرٛاکھ، پھیٖرِتھ ژٕ مازان خبرِ اکھ۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ ارشاد صٲب، اَسہِ ؤنۍ تو یہِ، تُہۍ کۭتیٛاہ فون چھِو دۄہَس اٹینڈ کران؟ کۭتیٛاہ چھِو تُہۍ فون کران پروگرامَن ہٕنٛدِ خٲطرٕ؟ مےٚ حظ چھِ واریاہ کران حضرت فون، واریاہ۔ بے شک۔ پَتہٕ چھِو تُہۍ تورٕ گٲڑۍ نِوان تہٕ تَتہِ پٮ۪ٹھ چھِو تُہۍ اَنان۔ اہن حظ۔ چلو، ماشاء اللہ، لاسٹَس دِیِو تُہۍ یِمَن ویٖوٲرسَن میسیج، تُہٕنٛز میسیج کیٛاہ چھِ یِہٕنٛز؟ میٲنۍ میسیج چھِ یی لاسٹَس پٮ۪ٹھ کہِ بس أسۍ کرو وۄنۍ یہِ پروگرام ییٚتٮ۪ن اختتام۔ بے شک۔ لیکن اختتٲمی گڑِ منٛز وقتس اندر چھِ مےٚ میسیج سارنٕے سامعیٖنن ہٕنٛدِس خدمتس اندر، لولِ نبی واتنٲیِو گرٕ پتہٕ گرٕ، بیٚیہِ بٔنِو اکھ۔ بے شک۔ أسۍ چھِ مثلاً حنفی، اگر أسۍ حنفیَس عربی گرامر مطابق معنی ژارو، حنفیُک معنی گوٚو یکروے، بے شک۔ دُرروے نہٕ کینٛہہ۔ بے شک۔ یُس انسان ژورن ٹایمن منٛز بتہٕ کھیٚیہِ، سُہ پھٹہِ۔ بے شک۔ سُہ گژھِ، تٔمِس گژھِ بِچٲرِس اوٚوَر لوڈ، سُہ روزِ نہ ہورُک تہٕ نہ روزِ یورُک۔ بے شک۔ یُس وۄنۍ أتی بوزِ واز علماء بریلویَن ہُنٛد، أتی بوزِ دیوبندیَن ہُنٛد، أتی بوزِ اہلِ حدیث غیر مقلد، أتی بوزِ نجدیَن ہُنٛد، سٲلِم کُنہِ دیٖنسٕے۔ لہذا چھم گُزٲرِش وٕنکٮ۪ن ژھوٚٹ الفاظ۔ واز گژھِ بوزُن علماء بریلویَن ہُنٛد۔ بیٚیہِ گژھن سپورٹ کرٕنۍ تحریک صدر اولیاء جموں و کشمیرس۔ پروردگار کٔرِن تتھ تحریکس دِن دُگنی، راتھ چُگنی ترقی عطا۔ آمین۔ بلال احمد کمار صٲبس سان، یِمو ییٚتٮ۪ن مےٚ نابکرس دعوت دِژ۔ بے شک۔ ییٚتٮ۪تھ چھِ مےٚ بیٚیہِ پنٕنۍ بوے گژھان نظرِ، توقیر رضا صٲب قبلہ دامت برکاتہم العالیہ۔ أہنٛدِس پرنس منٛز تہِ کٔرِن پروردگار عالمین عطا۔ آمین۔ علمس کرنس زیادٕ پہن برکت، ہُرٮ۪ر کرنس۔ بیٚیہِ تھٲیِن پروردگار محترم علامہ داؤدی صٲبس بصحت و سلامت، آمین۔ بخیر و عافیت، آمین۔ تُہُنٛد سایہِ پوشنٲینس، کیازِ تٔمۍ کوٚر دیٖنس بھرپوٗر خدمت کٔشیٖرِ منٛز۔ آمین۔ اگر نہٕ کٔشیٖرِ منٛز ڈاکٹر قاضی نثار صٲبس پتہٕ علامہ داؤد صٲب آمُت آسہِ ہے، تہٕ مُمکِن اَسہِ ما آسن ییٖتۍ بٔڑۍ ٹیٚکۍ کٔرِتھ۔ بے شک۔ أسۍ ما آسہو ہُمو وہابیو پننِس قبضس منٛز رٔٹمٕتۍ۔ خبر بوزان تہِ ما آسن۔ أسۍ چھِنہٕ حق وننس کھوژان کینٛہہ۔ آے نہٕ جوان مردا، ٲخرس پٮ۪ٹھ کر شعر اکھ، أتی گژھو رۄخصت۔ بے شک۔ حق نہ چھُپیو زانٛہہ، نہ چھُپہِ زانٛہہ، بے شک۔ تہٕ نہ اوس چھُپیومُت زانٛہہ۔ بے شک۔ آے نہٕ جوان مردا، حق کو یہ بے باکی، اللہ اور نبی کے شیروں کو آتی نہیں رواہی۔ جزاک اللہ، جزاک اللہ۔ ٲخرس کر شعر اکھ عرض تُہُنٛد، مطلب، یِمن مُتعلق یِم یہِ پروگرام وٕنکٮ۪ن گرٕ پتہٕ گرٕ پکناوان چھِ، خبر یِمن ما آسہِ خیال، أسۍ چھِنہٕ زہرا سپورٹٕے کران کانٛہہ، لیکن میں ایک بات ان کے بارے میں کہوں گا۔ کٲشِر پٲٹھۍ کرٕ بہٕ شعر عرض۔ بے شک۔ مہ وٕچھ قہرس عذابس کُن، مہ وٕچھ قہرس عذابس کُن، اگر ایٖمانِ کٲمِل چھُے۔ بے شک۔ مہ وٕچھ قہرس عذابس کُن، اگر ایٖمانِ کٲمِل چھُے۔ پکان گژھ کاروانس برونٛٹھ، پنُن مصطفیٰ تہِ شٲمِل چھُے۔ بے شک، سبحان اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لاسٹس پٮ۪ٹھ چھِ مےٚ وۄنۍ یِہوٚے اکھ گُزٲرِش اکھ، ییٚمِس تۄہہِ برونٛٹھ کَنہِ ارشاد احمد بٹ صٲب، یِم زَن روزان چھِ آڑہام پُلوامہِ، شُپین۔ آڑہام شُپین یِم زَن روزان چھِ، چوٗنٛکہِ مےٚ کٔر واریاہ محنت، واریاہ ٲسۍ فون کران، أمِس سۭتۍ کر سا ژٕ کنٹیکٹ۔ آز چھُس بہٕ صُبحٲے درٛامُت، ماشاء اللہ، مےٚ کوٚر أمِس سۭتۍ کنٹیکٹ، یہِ اوٚن مےٚ گرِ پٮ۪ٹھ یوٚت تام۔ تہٕ بے شک اوس، بیٚیہِ اوس یَپٲرۍ روٗد تہِ اوس واریاہ کٲفی زیادٕ پٮ۪وان۔ سُہ سیٚزر تہِ اوس نہٕ خاص کینٛہہ، تِکیٛازِ أمۍ تہِ کٔر بِچارَن محنت، یہِ ووت تام۔ یہِ اوس پروگرامَس منٛزٕے، تَتہِ پٮ۪ٹھ اوٚن مےٚ یہِ گرٕ۔ تہٕ ییٚتہِ پٮ۪ٹھ چھُ مےٚ وۄنۍ یہِ واپس نیُن۔ أمِس چھُ وۄنۍ بیٛاکھ پروگرام ییٚتہِ پٮ۪ٹھ اُکُن۔ اِنشاء اللہ، اگر أمِس سۭتۍ کنٹیکٹ تہِ کرُن آسِوٕ، مےٚ سۭتۍ کٔرۍزیو کنٹیکٹ، اِنشاء اللہ الرحمن، بہٕ کرناوو تۄہہِ أمِس سۭتۍ کنٹیکٹ۔ وآخر دعوانا الحمد للہ رب العالمین۔ ماشاء اللہ۔